اللہ۔ ژٕ پادشاہ۔ رحیم اللهم صل على محمد وآل محمد. یا اللہ، ژٕ پادشاہ۔ رحیم رحمان، رحیم۔ اللهم صل على محمد وآل محمد. شافع نافع۔ دافع البلا، دافع۔ اللهم صل على محمد وآل محمد. یِم یتھ مجلس منٛز یِمو شرکت چھِ کٔرمٕژ یا یِم نہٕ آے، تِمن صحت سلامتی خٲطرٕ، مولوی صٲبنہِ صحت سلامتی خٲطرٕ، پننہِ صحت سلامتی خٲطرٕ، میانہِ صحت سلامتی خٲطرٕ کترو ہدیہ جناب زینب کبریٰ سلام علیہا صلوات۔ اللهم صل على محمد وآل محمد. یتھ نَے گرٕکۍ أسۍ یار، یَلہٕ ترٛٲیِتھ بنٛدو آسہِ۔ کٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ کٔرِو بیٛاکھ صلوات۔ اللهم صل على محمد وآل۔ یتھ نَے گرٕکۍ أسۍ یار، یَلہٕ ترٛٲیِتھ بنٛدو آسہِ۔ اللهم صل على محمد وآل محمد۔ اُمید برے کرہا نہٕ بنٛدو، اُمید۔ اُمید برے کر۔ کران چٲنِس عتابس برونٛہہ شتاب۔ دَو دِتھ لطفُک امان۔ کران چٲنِس عتابس برونٛہہ شتاب۔ لطفُک امان۔ سپنان رحم، سپنان رحم۔ اللهم صل على محمد وآل محمد۔ بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ سپنان رحم بے تاب، ؤنۍ زِ نہٕ بندس چھُنہٕ تابِ بلا، چھُنہٕ۔ سپنان رحم بے تاب بندس چھُنہٕ تابِ بلا، چھُنہٕ۔ اللهم صل على محمد وآل محمد۔ سپنان رحم بے تاب بندس چھُنہٕ تابِ اللهم صل على محمد وآل محمد۔ خدایس چھُ واریاہ ناو، رحیم، رحمان، ستار العیوب۔ تہٕ یِم چیٖز چھِ خداے أمِس اِنسانس پٮ۪ٹھ یِم چیٖز کران۔ خدایس چھُ یہِ ناو ستار العیوب۔ کٲنٛسہِ منٛز چھُ عٲب، یہِ چھُنہٕ تۄہہِ تہٕ مےٚ درمیان پتہٕ آسان۔ یہِ چھُ أمِس بندس تہٕ أمِس خۄدایس۔ دپان ییٚلہِ، کیازِ دعایہِ توسلس منٛز چھُ یِم پران چھِ أسۍ دعا، اللہم اغفر لی الذنوب التی، تتھ تہِ ژُل دعا، یعنی خۄدایا تِمن گۄنہن کر اَسہِ گُزران۔ کمن گۄنہن؟ یِمو گۄنہو سۭتۍ بلایہِ نٲزِل چھِ۔ یعنی دپان چھِ، رٹہِ سا عدل، دپٮ۪س چھُ تقصیٖر مندُل۔ کران چٲنِس کِتابس برٛونٛہہ شِتاب لطفُک امان۔ اگرے أمِس اِنسانس پٮ۪ٹھ بلاے آسہِ یِوان ہٮ۪وان یِنۍ، یعنی کہِ خۄداے سُنٛد عذاب، مگر تمہِ برٛونٛہہ چھُ خۄداے سٕنٛز رحمت أمِس بندس پٮ۪ٹھ نٲزِل۔ اللهم صل على محمد وآل محمد۔ گوٚو، خۄداے چھُنہٕ اَسہِ پٮ۪ٹھ ظُلُم کران، بلکہِ اِنسان چھُ، أسۍ پننِسٕے پانس پٮ۪ٹھ چھِ أسۍ ظُلُم کران۔ خۄداے چھُ رحمان، رحیٖم، ستار العیوب، یِم چیٖز چھِ أمِس منٛز۔ خۄداے چھُ اَسہِ پٮ۪ٹھ رحم کران۔ اِنسان کوٗتاہ تہِ غلط کرِ، مگر دپان چھُ، ژٕ یہِ اَکہِ لٹہِ میٲنِس اَتھ بارگاہس منٛز۔ خۄداے چھُ ؤچھِتھ دپان چھُ، مگر ییٚلہِ ژٕ یِکھ، بہٕ بخشے۔ گوٚو، خۄداے چھُ بخشن وول، رحیٖم، رحم کرن وول، ستار العیوب۔ کٲنٛسہِ منٛز عٲب، مےٚ منٛز عٲب، یہِ نہٕ تۄہہِ پَیی، یہِ مےٚ تہٕ میٲنِس خۄدایس پتہ۔ توے ونان، دپان چھِ، ییٚلہِ اِنسانس پٮ۪ٹھ یِمے بلایہِ نٲزِل چھِ گژھان، یُتھُے یِمن بلایَن منٛز ہٮ۪وان چھُ گِرفتار گژھُن، خۄداے سٕنٛز رحمت چھِ یِژھ، سۄ چھِ أمِس بندس پٮ۪ٹھ اَمہِ برٛونٛہٕے نٲزِل گژھان۔ اللهم صل على محمد وآل محمد۔ رٹہِ سا عدل دپیس چھُ تقصیٖر مندو، تقصیٖر مندو۔ اللهم صل على محمد۔ سٲری ؤنۍ زِ فضل کریس نہٕ شرمندو، فضل کریس نہٕ۔ سٲری ٲس یَلہٕ۔ کیازِ یہِ چھُ اِنسانس، پرٛٮ۪تھ أکِس اِنسانس خۄداے سُنٛد فضل کرم۔ اگر نہٕ فضلُے کرم آسہِ، یہِ کتھ جایہِ ہیٚکہِ چھٔپِتھ؟ کوٚت کوٚت گژھِ؟ دَپان خۄداے چھُس وَنان، اگر ژےٚ کۭتیاہ تہِ گۄناہ آسنَے، پہاڑس یوٗتاہ وزن چھُ، تَمہِ ہیوٚر تہِ اگرے گۄناہ آسنَے، مگر اگرے ژٕ یہِ، کیٛازِ مولوی صٲبن تہِ ووٚن وُنۍ، خۄداے ہیٚکہِ تمامن بخشِتھ، یعنی یُس تہِ گۄناہ آسن کوٚرمُت، مگر سوائے حق الناس اگرے آسٮ۪س، تتھ بخشہِ نہٕ خۄداے۔ نتہٕ ونٮ۪س أکِس سۭتۍ، گۄڈٕ دِمے بہٕ حج کٔرِتھ، تورٕ دِمے ژےٚ بہٕ أمِس دُکاندارس، نتہٕ ژٕ زن موٗدُکھ تورے، ییٚمِس کُس یی۔ پٔرِو اکھ صلوات۔ رٹہِ سا عدل دپیس چھُ یلہٕ ترٲیِتھ تقصیٖر مندو، تقصیٖر۔ سٲری ؤنۍ زِ فضل کریس نہٕ شرمندو، فضل کریس نہٕ۔ پٔرِو بیٛاکھ صلوات۔ خدایا، یا اللہ چانہِ عطا سۭتۍ، أتھۍ ترٛٲوۍزِ دۄن منٛز۔ یا اللہ چانہِ کٔرِو بیٛاکھ صلوات۔ اللهم صل على محمد۔ خدایا، یا اللہ چانہِ عطا سۭتۍ، یا اللہ چانہِ یَلہٕ ترٛٲوِتھ ؤنۍ زِ یہِ روٗز نہٕ عذرس جاے، روٗز نہٕ۔ یا اللہ چانہِ عطا سۭتۍ۔ بہٕ چھُس تۄہہِ سیوٚد دِوان ٲسَس منٛز مِثرٲے۔ یا اللہ چانہِ روٗز نہٕ عذرس جاے، روٗز نہٕ۔ خدا کٔرِن یہِ سون سَمُن تہٕ پَرُن قبوٗل۔ خدا کٔرِن تُہُنٛد خانہٕ آباد۔ ؤنِو سٲری، کیٛازِ یہِ چھُ دُعا۔ دَپ خدا تہِ کَرِ سانٮ۪ن گۄنہَن گُزران۔ خدایا، پھٕٹہِ مَتہِ دِلہٕ وَنو۔ دَپوس خدایا، گۄناہ أسۍ کران، گۄناہ۔ ژٕ تھاوان ژھایے ژٕ۔ ؤلِو، کَمہِ آیہِ گژھِ مِثرٕ؟ مگر پنٕنۍ گۄناہ کروکھ یاد۔ وٕچھ خۄداے کوٗت مہربان اَسہِ پٮ۪ٹھ۔ معبوٗدا گۄناہ أسۍ۔ یِہوٚے گوٚو ستار العیوب۔ سانٮ۪ن عٲبن پٮ۪ٹھ أسۍ کران گۄناہ، گۄناہ دِوان انجام، مگر خۄداے چھُ اَتھ پردٕ پوشی پٮ۪ٹھ کران۔ مگر بخشنٕچ جاے کتٮ۪ن چھِ؟ أتھی اگرے خۄداے سٕنٛدِ بارگاہہِ منٛز پنُن سر ترٛاوِ۔ مگر توبہٕ یہِ کرِ پتہٕ تَمہِ ساتہٕ ییٚمہِ یہِ دُنیا نیرِ۔ قرآنس منٛز چھُ واضح پروردگار ارشاد فرماوان، "ألهاكم التكاثر حتى زرتم المقابر كلا سوف تعلمون ثم كلا سوف تعلمون۔" انسانا، یُتھُے انسان کر گژھِ ہُشار؟ انسان چھُ مُرد۔ یہِ گژھِ ہُشار ییٚلہِ أمِس قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ واتناوَن نا، انسان گژھِ تَمے ساتہٕ ہُشار۔ وٕنکیٚس چھُ انسان مُرد، یہِ شیٚنگہِ۔ أمِس چھَنہٕ پَیی بہٕ کوٚت چھُس یِوان، گژھان چھُس، کوٚت چھُس گژھان۔ وٕنکیٚن چھُ یہِ مُردٕ، مگر انسان گژھِ زِندٕ کر؟ ییٚلہِ اَتھ توبوٗدس منٛز ترٛاونس، پتہٕ کوٚتن واتنس؟ قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ۔ بس سا وۄنۍ کیٛاہ چھُ؟ اَتہِ چھُنہٕ وۄنۍ کِہیٖنۍ، اَتہِ ترٛاونُے یوت چھُ وۄنۍ اَتھ منٛز یہِ مولوی۔ دَپٮ۪س، خۄدایا، اَکھ موقعہٕ دِم بیٚیہِ۔ أمۍ وُچھ نا وۄنۍ خۄداے سُنٛد اَتھ سرٛانہٕ تختَس پٮ۪ٹھ سرٛان دِوان، پَتہٕ چھُس پرٛژھان، أکِس زَن ترٛووہَس آسمان پٮ۪ٹھ، تَوَے وَنان، یہِ آیہِ چھِ تَوَے گٔمٕژ یہِ نٲزِل، ألهاكم التكاثر حتى زرتم المقابر كلا سوف تعلمون ثم كلا سوف تعلمون۔ خۄدایا، اَکہِ لَٹہِ دِم بیٚیہِ موقعہٕ، بہٕ گژھٕ ہا یَتھ دُنیاہَس منٛز، بَس وۄنۍ کیٛاہ کَرٕ ہا بہٕ؟ یہِ کَرِ ہا وۄنۍ صرف خۄداے سٕنٛز عبادتٕے یٲژ۔ عبادتٕے یٲژ کَرِ ہا، روزَے یوت تھاوِ ہا، زکوٰۃ، خُمُس، حج، زیارت کَرِ ہا اِمامَس۔ دَپان چھُس، خۄداے، نہ مےٚ ژےٚ 60 ؤری، 70 ؤری، وۄنۍ یِکھ نہٕ ژٕ اَمہِ کُن ترٛاونہٕ۔ ووٚن تو، گویا کہِ اِنسان گوٚو أتی ہُشار۔ وٕنکٮ۪ن چھِ أسۍ مۄردٕ، وٕنہِ چھِنہٕ أسۍ ہُشار۔ یہِ گژھِ اَمے ساتہٕ ہُشار۔ وٕچھِو سانٮ۪ن گۄناہن، دَپان چھُس وٕنکٮ۪ن تہِ چھُس وَنان، دَپان ژیٖنِم دِوان۔ کر عبادت، خۄداے چھُے بخشن وول، سُہ بخشہِ چانٮ۪ن گۄنہَن۔ مگر ییٚلہِ اِنسانَس توفیٖق میلہِ، خۄداے بخشس۔ ییٚلہِ اَکہِ لَٹہِ گژھِ، خۄداے بخشہِ أمِس سٕنٛدٮ۪ن گۄنہَن۔ خۄدا کٔرِن سانٮ۪ن گۄنہَن غُفران۔ وۄنۍ کیٛاہ وَنان یہِ ذٲکِر؟ سپنہِ دادس حکم تہٕ لگی سیوٚدُے دیوانے۔ سپنہِ دادس حکم تہٕ لگہِ یہِ ؤنۍ زِ کمالے۔ وٕچھِتھ چون احسان بکمال۔ ذرا اعتراض آغاز کرِ آغاز۔ أمِس شخصس چھِ یہِ ندا۔ پتہٕ چھُنہ ونان علم الیقین۔ کیٛاہ ژےٚ اوسُے نا قرآنس پٮ۪ٹھ یقین؟ ژےٚ اوسُے نا اہلِ بیتن پٮ۪ٹھ یقین؟ تِم أنۍ مےٚ چٲنۍ وتھ ہاونہٕ خٲطرٕ۔ تِمو کوٚرُے ژےٚ تبلیغ، تِمو ووٚنُے نا۔ کیٛاہ تِمن پٮ۪ٹھ اوسُے نا ژےٚ اہلِ بیتن پٮ۪ٹھ یقین؟ قرآنِ مجیدس پٮ۪ٹھ تہِ اوسُے نا ژےٚ یقین؟ یہِ حال آسہِ ییٚلہِ وۄنۍ قیامت لگہِ، مول ژلہِ نیٚچوِس نِش، نیٚچوٗ ژلہِ مٲلِس نِش۔ کیٛاہ حال آسہِ روزِ قیامت؟ خۄدایا دٔسۍ پٮ۪ن کاہ زن کُن، گٹہِ منٛز روٗد زن دۄہ یَلہٕ ترٛٲیِتھ۔ گٹہِ منٛز روٗد زن کیٛاہ حال آسہِ روزِ قیامت؟ مول ژلہِ نیٚچوِس نِش، نیٚچوٗ ژلہِ مٲلِس نِش، ماجہِ نِش ژلہِ کوٗر، کوٗر ژلہِ ماجہِ نِش۔ کانٛہہ اَتٮ۪ن آسہِ أمِس پس پننی یٲژ فِکر۔ خۄدایا، تیُتھ عرش کھیٚیہِ تبدیٖلو، تحت الثریٰ پیٚیہِ لوہ۔ تحت الثریٰ۔ اللهم صل على محمد وآل محمد۔ مگر خۄداے چھُ ارحم الراحمین، خۄداے چھُ فضل کرن وول، خۄدایس چھُ، سُہ چھُ اَسہِ پٮ۪ٹھ رحم کران، اَسہِ پٮ۪ٹھ احسان کران۔ وۄنۍ چھُ ییٚمۍ مُصنِفن تہِ دُعا موٚنگمُت کہِ خۄدایا، ژٕ چھُکھ بوزن وول، ژٕ چھُکھ احسان کرن وول، ژٕ چھُکھ رحم کرن وول۔ کیٛاہ چھُس ونان؟ دِکھایہِ اتھ فضلس امداد، امداد دب دِتھ کرکھ امداد۔ اللهم صل على محمد۔ یلہٕ ترٲوِتھ مٔنٛزۍ اتھٕ کٔڑۍ زِ نٮ۪بر، یا اللہ۔ رحم چونُے چھُ زیادٕ۔ اللهم صل على محمد وآل محمد۔ خدایا، یِہوٚے پادشاہ باے ایامِ فاطمہ ٲسۍ، أمۍ سٕے جناب زہرا سٕنٛدِ شہادت ٲس۔ خدایا، أمۍ سٕے جناب زہرا سلام علیہا سٕنٛدِ پاس سانٮ۪ن گۄنہَن کر تہٕ گُزران۔ آمین۔ خدایا، سانٮ۪ن لۄکٹٮ۪ن بڑٮ۪ن گۄنہَن کر تہٕ گُزران۔ آمین۔ پاک پروردگارا، شُکر تہٕ وسیلہٕ چھےٚ یِہوٚے حضرت زہرا سلام علیہا۔ یِمو یتھ یِمن مجالسن پٮ۪ٹھ 10 رۄپیہِ، 5 رۄپیہِ، کٲنٛسہِ تامٕے دامٕے چایہِ دامٕے خرٕچ کوٚر، خدایا، یِہُنٛد یہِ نذر نیاز کٔرۍ زِ قبوٗل۔ آمین۔ خداوندا، ییٚمِس صاحب خانہٕ سٕنٛز نذر تہِ کٔرۍ زِ قبوٗل۔ آمین۔ شفیع چھے دۄکھو ژٔٹمٕژ حضرت زہرا سلام علیہا۔ خدایا، یِم بیمار ہسپتالن منٛز زیر علاج بیمار، یتھ مجلس منٛز کانٛہہ مریض بیمار، یا یِمو بیمار دارو التماس دعا چھُ ووٚنمُت، خدایا، تِمن سارنٕے بیمارن کر شفایہِ عاجل عطا۔ آمین۔ سانٮ۪ن بیمارن مےٚ سان کر شفایہِ عاجل عطا۔ آمین۔ سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر یا اللہ پننہِ دوا خانُک دوا۔ آمین۔ خدایا، رہبر معظم حضرت آیت اللہ سید علی خامنہ ای، سید علی سیستانی، یا اللہ، تِم تھاوُکھ با صحت با سلامت۔ آمین۔ تِمن کر مزید طول عمر عطا۔ آمین۔ خدایا، فلسطین کٮ۪ن یِمن مظلوٗمن کر پنٕنۍ فتحی نصرت عطا۔ آمین۔ خدایا، ظلم تہٕ ظٲلم کر دفع۔ یا اللہ۔ خدایا، حٲکمِ عٲدِل کر تن عطا۔ آمین۔ سون دیٖن کر روشن۔ آمین۔ سون اسلام کر روشن۔ آمین۔ سون امام کر سانہِ عدٕ ظہوٗر۔ آمین۔ تٔمۍ سٕنٛدِ دیٖدار سۭتۍ کر سانہِ یِم چشمہٕ پُر نوٗر۔ آمین۔ بر محمد و آل محمد صلوات۔ اللهم صل على محمد وآل محمد۔ کٔرِو الامان۔ کوٚرُتھ کیٛاہ ٲسِن پردٕ پوش۔ سایبان داب دِتھ رحمتُک سایہِ۔ اللهم صل على محمد وآل محمد۔ سون پیغمبر جناب محمد رسول اللہ، یِم سٲنۍ وسیلہٕ در چھِ۔ ییٚلہِ تہِ دُعا ٲسِو کران، خۄداے چھُے وَنان، ژھرٮ۪و اَتھو تہِ ییٖزِ نہٕ۔ گۄڈٕ أنۍ زِ وسیلہٕ در۔ یِم مےٚ تۄہہِ تھٲیوٕ، تی چھُ ییٚمۍ ذٲکرَن تہِ ووٚنمُت۔ بوٗزتو کوٚرُتھ کیٛاہ ٲسِن پردٕ پوش۔ سٲری بزبان۔ رحمتُک سایہِ۔ اللهم صل على محمد وآل محمد۔ کیٛاہ کوٚر سٲنۍ پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ بندن کو عطا ہے مایہ تھا رسول اللہ، رسول اللہ۔ کوٚر یَتھ خۄدایَن، کیٛاہ کوٚر یَتھ اُمتَس؟ بندن قوت ہاو۔ بندن قوت ہاو ہے۔ مگر یتھ اُمتس خۄدایَن کُس دیُت؟ جناب رسول خدا صلی اللہ علیہ وسلم۔ تٔمۍ کیٛاہ تھوٚو یتھ اُمتس؟ تھٲوِتھ شفیع اُمت درد مندو سُہ درد۔ تھٲوِتھ شفیع اُمت درد مندو سُہ درد۔ سٲری ؤنِو، یُتھ نہٕ گژھن درد مندو، یُتھ نہٕ گژھن۔ یتھ اُمتس جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، بیٚیہِ تس سٕنٛدۍ حضرت زہرا سلام اللہ علیہا، تس سٕنٛدۍ زٕ فرزند، بیٚیہِ تِہُنٛد باب جناب امیر المومنین علیہ السلام۔ وۄنۍ چھُ یُتھُے یِمن اہل بیتن ہُنٛد ناو چھُ آسان ہیوٚن، پتہٕ چھُ ضروٗری أسۍ یِمن درود سوزان۔ مگر ییٚمۍ ذٲکرن تہِ کیٛاہ ووٚن، وۄنۍ کیٛاہ چھُ یِہنٛدِ باپتھ اَسہِ کَرُن؟ ییٚلہِ خۄدایَن تھوٚو یہِ یَتھ اُمتس یُس پیغمبر درد مند، تہٕ اَسہِ کیٛاہ چھُ وۄنۍ تُہنٛدِ خٲطرٕ کَرُن؟ کون پرو صلوات تس جان وندو، تس جان۔ پٔرِو صلوات۔ کون پرو صلوات تس جان وندو، تس جان۔ سٲری ہیٚزِ بر زبان، سُے چھُ نجات اندٕ وندو، سُے چھُ نجات۔ بیٚیہِ وَنَے۔ سُے چھُ نجات۔ کُنہِ بجہِ دِل ہٮ۪مو بر زبان۔ محبو، سُے سُے چھُ نجات۔ خدایا، یِہوٚے جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، اہل بیت اطہار، علم شفیع تہٕ وسیٖل۔ پاک پروردگارا، سانٮ۪ن مشکلاتن کر تہٕ آسان۔ آمین۔ خدایا، حٲضرِ ہٕنٛدٮ۪ن مشکلن کر تہٕ آسان۔ آمین۔ پاک پروردگارا، یہِ گام کرُن بجت آباد۔ آمین۔ خدایا، سٲنۍ خانہٕ تھاو ہمیشہِ بجت آباد۔ آمین۔ جی محمد و آلِ محمد اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ بوٗزتو ترٛاوِ نوٗرِ حق ترٛاوِ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ بوٗزتو ترٛاوِ نوٗرِ حق ترٛاوِ۔ اللهم صل على محمد وآل محمد۔ شفاعتُک سایہِ، شفاعت۔ بوٗزتو ترٛاوِ نوٗرِ حق ترٛاوِ۔ شفاعتُک سایہِ، شفاعت۔ بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ بوٗزتو نبی تہٕ مرسل نبی۔ اللهم صل على محمد وآل محمد۔ بوٗزتو نبی تہٕ مرسل نبی۔ یِن اُمتن ہمسایہِ، یِن اُمتن۔ اللهم صل على محمد وآل محمد۔ وۄنۍ یہِ گوٚو نعت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امیر المومنین، یہِ ذاکر تہِ ونان، یتھ مجلس منٛز ذکرِ امیر المومنین یی کرنہٕ، سۄ چھنہٕ مجلس۔ مگر وۄنۍ چھُ اَسہِ دامان رٹُن أمِس امیر المومنین سُنٛد۔ أسۍ چھِ سٲری امیر المومنین سٕنٛدۍ دوستدار، سٲری امام حسینن ودن وٲلۍ۔ تہٕ کینٛہہ مصرٕ ونو ییٚتٮ۪تھ، دٮ۪و خۄدا کرِ أمِس امیر المومنین سٕنٛدِ پاسہٕ سانٮ۪ن مُشکلاتن آسان۔ آمین۔ سٲری ہیٚژِ بر زبان۔ کٔرِو الامان، الامان۔ سٲری ؤنۍ زِ شاہ سُنٛد رٔٹِو دامان، شاہ سُنٛد رٔٹِو دامان۔ اللهم صل على محمد وآل محمد۔ کٔرِو الامان، شاہ سُنٛد رٔٹِو۔ اللهم صل على محمد وآل محمد۔ امیر المومنین سٕنٛدیو دوستدارو، کٔرِو الامان۔ مولا سٕنٛدِ لولہٕ ونو سٲری، شاہ سُنٛد رٔٹِو دامان۔ آگ سانیو ژےٚ سوا کس پنُن دود ونو، آگ سانیو۔ یہِ چھُ مُشکِل کُشا، یس مُشکِل آسہِ تگٮ۪س یہِ حاجت روٲیی کڑُن، سُہ ونہِ مولا سٕنٛدِ لولہٕ۔ کٔرِو الامان۔ شاہ سُنٛد رٔٹِو دامان، شاہ سُنٛد رٔٹِو دامان۔ اَتھ پکٔرِو نٮ۪بر تُہۍ، کٔرِو اَتھ نٮ۪بر۔ یہِ چھُ تجرُبہٕ کوٚرمُت تۄہہِ تہِ، مےٚ تہِ آسہِ کوٚرمُت، بہٕ چھُس وُنہِ کھۄتہٕ لۄکُٹ، مگر تجرُبہٕ چھُ کوٚرمُت۔ نوٚمو مجلسو منٛز چھُنہٕ کٕہٕنۍ مطلب خٲلۍ درٛامُت کینٛہہ۔ خدایا، امیر المومنین سٕنٛدِ تَمہِ مظلومی ہُنٛد چھُ یہِ قسم، یۄس جناب زہراہس پتہٕ پیٚیَس۔ خدایا، نوٚمن حٲضرن ہٕنٛدۍ، یِم یِمن مجالسن منٛز وۄتھان بیٚہوان، أکیٛاہ یہِ علی محمد پرٛٮ۪تھ جایہِ گرٕ بار ترٛاوان۔ خدایا، امیر المومنین سٕنٛدِ پاسہٕ نوٚمن دوستدارن ہٕنٛدٮ۪ن مُشکلن کر آسان۔ آمین۔ خدایا، جناب زہرا سٕنٛدِ تَمہِ چھۄکہٕ لد بدنُک چھُے قسم۔ بیٚیہِ چھُے قسم امیر المومنین یۄس رز کٔڑٕس تِمن گُلے مُبارکن۔ خدایا، میٲنِس یتھ مُشکلس تہِ کر تہٕ آسان۔ آمین۔ ہٮ۪مو سٲری بر زبان، بس أتی بنٲو رب تہِ مُصیبت۔ آگ سانیو، پنُن دود کس ونو، آگ سانیو۔ ودان ودان ؤنِو، کٔرِو الامان۔ شاہ سُنٛد رٔٹِو۔ یہِ چھُ عبادت۔ اگر أسۍ ذِکرِ علی کرو، یہِ چھُ عبادت۔ مگر تُہۍ ٲسِو، یہِ نہٕ کِہیٖنۍ مِصرِ، اَتھ مِصرَس بِہِو نہٕ کٕہٕنۍ ژھۄپہٕ، یہِ کیٛازِ چھُ عبادت؟ کیٛاہ چھُ کرُن؟ پٔرِو یا علی، ؤنۍ زِ مےٚ، یا علی، بلا کرِ دامان۔ عبادت۔ حضرت علی علیہ السلام دوٚپُس، بُتھِس کُن وٕچھنُے چھُ عبادت۔ مگر اَسہِ کیٛاہ وَنان؟ شیعانِ امیر المومنین علیہ السلام۔ یِمو تَمہِ دورس، تَتھ دورس منٛز ٲسۍ ذِکرِ علی علیہ السلام کران، مدح پران امیر المومنین سٕنٛدۍ، تِمن ٲسۍ أچھ یِوان کڑنہٕ، تِمن آسہٕ زبان یِوان ژٹنہٕ، مگر أسۍ تہِ چھِ تِموٕے منٛز۔ أسۍ تہِ چھِ تِم، ارے، مسمار تہِ آسہِ کران، سٲنۍ یِم اُستخان تہِ پران علی علی۔ مگر أسۍ امیر المومنین سٕنٛدۍ شیعہ چھِ أسۍ، ناو تِہنٛدِ زِندو أسۍ ہاں، ناو تِہنٛدِ أسۍ روٗدۍ زِندو، أسۍ روٗدۍ زِندو۔ أسۍ روٗدۍ تٔمۍ سٕنٛدے ناوٕ سۭتۍ۔ اَسہِ وَنان یِم چھِ شیعانِ امیر المومنین۔ کیٛاہ کرو، یَتھ چھِ پتہٕ تہِ لار، بُتھِ چھِ چھَم۔ آے محبو ناو تِہنٛدِ۔ سٲری ہیٚیِو بر زبان، أسۍ روٗدۍ زِندو، أسۍ روٗدۍ زِندو۔ یہِ ستھ ہمیشہِ روٗد زِندو، یہِ ستھ ہمیشہِ کٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ وٕچھِو امیر المومنین، یِمو والو تہِ، تِہُنٛد مُشکِل گوٚو آسان۔ خدا کٔرِن أمِس امیر المومنین سٕنٛدِ پاس، ییٚمے شب کہِ پاس سانٮ۪ن مُشکِلاتن تہِ آسان۔ آمین۔ اَسہِ چھُ روحٲنی جسمٲنی مُشکِل۔ أسۍ دَپوس، خدایا، قسم چھُ أمِس امیر المومنین سُنٛد، یُس مظلوم، یُس مُشکِل آو، یُس پرٛٮ۪تھ مُسافِرن، بۄچھِ ہتٮ۪ن، اسیرن آو بکار۔ خدایا، سانٮ۪ن مُشکِلاتن تہِ کر تہٕ آسان۔ آمین۔ وٕچھ مُشکِل کُشا امیر المومنین، کیٛازِ وُنۍ اوس مولوی صٲب وَنان، مُصنِفو چھُنہٕ کٕہٕنۍ رَس ترٛٲومٕژ۔ وَلہٕ، اَسے چھُنہٕ تگان وَنُن۔ اَتہِ کَس مان ؤنۍ زِ نہٕ آسمان۔ داد دِتھ ؤنۍ زِ زیرِ فرمان۔ زیرِ فرمان۔ اَتہِ کَس مان، آسمان زیرِ فرمان۔ مگر وۄنۍ چھُ تۄہہِ پنٕنۍ حاجت ترٛاوٕنۍ، سُہ چھُ مُشکِل کُشا امیر المومنین۔ وۄنۍ کِتھ پٲٹھۍ ذٲکِر وَنان، یِمن حاجت چھِ یِمن مُشکِل، تِم ترٛاوَن پننِس مولاہَس برونٛٹھ کَنہِ۔ سُے سون وسیلہ در دِلا حلِ مُشکِلا، ودان ودان ؤنۍ زِ۔ سُے سون وسیلہ۔ سون در دِل، سون در دِل، سُے سون وسیلہ۔ سانٮ۪ن دردن کرِ دوا، سون در دِل مولا امیر المومنین، سُے مُشکِل کُشا۔ سُے سون وسیلہ۔ مُشکِلاتن کٔرِن آسان۔ آمین۔ آو پرٛٮ۪تھ کٲنٛسہِ بکار۔ ساتھ رٔٹ بۄچھِ ہا کٔر اسیٖرن مسکیٖنن غریٖبن معموٗلی آرام اوس دِوان۔ آگہٕ سانیو اَسہِ مُشکِلات چھِ آگہٕ سانیو۔ ؤلِو دُعٲے دَب چھِنہٕ تِم ترٛاوو برونٛٹھ کَنہِ پَنٕنۍ مُشکِل وَنو پنٛنِس مولا بیٚیہِ کَس وَنہِ؟ سُے سون وسیلہ۔ بس، حضرت زہرا۔ خدا کٔرِن تُہنٛدٮ۪ن مُشکِلن آسان۔ مقصد چھُ سٲلِم یِہوٚے۔ آگہٕ سانیو، اَسہِ مُشکِلات چھِ آگہٕ سانیو۔ عزادارو، امیر المومنین، دوستدارو، کھُٹمٕتۍ دِل، روزہ تھٲیِو پننہِ جایہِ، علی ونان روزہ امام حسین، روزہ علی ونان۔ آگہٕ سانیو سُے سون وسیلہ۔ سُے سون وسیلہ در دِلا۔ در دِل غمخوار اوس اللہ دِوان مُسافِرن بۄچھِ۔ بس خدا کٔرِن تُہنٛدٮ۪ن مُشکِلن آسان، میانٮ۪ن مُشکِلاتن۔ بیٚیہِ وَن، بیٚیہِ وَن، کمٕے پَرو۔ سُے سون وسیلہ۔ سُے سون وسیلہ در دِلا مُشکِلات۔ مگر ییٚلہِ عزادارو، ییٚلہِ جناب زہراس تہِ ہاے واہ ویلا، ہاے واہ ویلا۔ زیُن اوٚنُکھ بابس پتہٕ۔ بابس پتہٕ جناب زہرا کۭژاہ رننٲو، زیُن اوٚنُکھ، سُہ تھووُکھ دروازس لٲگِتھ۔ کُنی کوٗر ٲس رسول خدا، کُنی کوٗر ٲس۔ کانٛہہ چھُ مران، یِمن دۄکھٕ لدان چھِ، کھیٛاوان چاوان، یِمن دِوان تسلی۔ امام جعفر صادق علیہ السلام تہِ فرماوان، یِم ٲسۍزیو کھیٛاوان چاوان، یِمن گژھِ تسلی دیُن۔ مگر ییٚمۍ اُمتن کیٛاہ کوٚر رسول خدا سٕنٛزِ کورِ؟ کوٗتاہ ظُلم کوٚرہس، دروازس کوٚرہس نار، لتھ کٔڑٕکھ دروازس۔ أتھۍ تل آیہِ جناب زہرا ہٮ۪نہٕ، 40 نفر کھٔتۍ اَمہِ دروازٕ پیٚٹھۍ۔ دوٚپنس، تۄہہِ کیٛاہ کرُن؟ دوٚپنس، اَسہِ چھُ نیُن رز کٔرِتھ مولانا۔ کیٛاہ کۭتیٛاہ مُصیٖبت پیٚیہِ جناب زہراہس۔ بابس پتہٕ کورِ والیو آمٕتۍ چھِو، بہٕ وٕچھٕ تُہۍ کِتھ پٲٹھۍ دِیِو تسلی۔ حسنینن جناب زہرا تِم مُصیٖبت کرو یاد۔ اکھ اکھ نر تُلو جناب زہرا سٕنٛدِ ناوٕ۔ سۄ فاطمہ زہرا کورِ مالیو دۄکھن تہٕ دادٮ۪ن۔ فاطمہ زہرا سٕنٛدِ دۄکھٕ لد پانو دۄکھن تہٕ دادٮ۪ن۔ دۄکھن دادٮ۪ن منٛز جناب، تُہۍ کورِ ماجہِ مہ تُلِو دۄکھن تہٕ دادٮ۪ن، دۄکھن تہٕ دادٮ۪ن۔ فاطمہ زہرا، دۄکھن تہٕ دادٮ۪ن۔ جناب زہرا کُنی خۄدایَس۔ أمِس تہِ دیُتُکھ نہٕ آرام۔ جناب زہرا سٕنٛدِ دۄکھ لد پانو، دۄکھن تہٕ دادٮ۪ن۔ دۄکھن اتھ مرگہٕ کِس بسترس پٮ۪ٹھ جناب پادشاہ باے جناب زہرا۔ دۄہ اَکہِ گٔے بیمار بابہٕ سٕنٛز جگر بنٛدو، بابہٕ سٕنٛز جگر۔ بہٕ ترٛاوان بابہٕ۔ مےٚ رسوٗلِ خۄدایَس کُنی کوٗر۔ أمِس اوس کَتھ خبر ہٮ۪وان۔ دۄہ اَکہِ گٔے بیمار بابہٕ سٕنٛز جگر۔ ییٚلہِ ڈٲلِو یٔژ سپٕنۍ آزار مندو، یٔژ سپٕنۍ کۭتیٛاہ مُصیٖبت گٔے بادشاہ بٲے۔ دۄہ اَکہِ۔ خدایا قسم چھُ أمۍ سٕے پادشاہ باے۔ جناب زہرا سلام اللہ علیہا سُنٛد قسم۔ یِمو بیمار دارو التماس چھِ دعا، نظر بیمار۔ یا اللہ، ییٚمہِ سٕنٛدِس بیمارس سان کرُکھ شفایہِ عاجل عطا۔ خدایا، یِم یِمن مجالسن منٛز وۄتھان بیٚہوان، پنُن گرٕ بار ترٛاوان، خدایا، تِہنٛدٮ۪ن بیمارن بخش شفا۔ خدایا، قسم چھُ جناب زہرا سٕنٛدِ بے کسی تہٕ خدایا، قسم چھُ أمۍ سٕے جناب زہرا سٕنٛدِ بے کسی بدلُک چھِ قسم دِوان۔ خدایا، سانٮ۪ن بیمارن مےٚ سان کر شفایہِ عاجل عطا۔ جناب زہرا دِمو تسلی۔ دۄہ اَکہِ گٔے بیمار بابہٕ سٕنٛز جگر۔ یٔژ سپٕنۍ جناب زہرا مرگہٕ کِس بسترس۔ اے، کیٛاہ اوس جناب زہرا کران؟ کم چھُ جناب زہرا یوٗتاہ راتھ دۄہ چھُ پرُن کم چھُ۔ دۄہ اَکہِ گٔے بیمار بابہٕ سٕنٛز جگر۔ یٔژ سپٕنۍ اکھ باقٕے کِس بسترس پٮ۪ٹھ۔ یٔژ سپٕنۍ لاعلاج۔ ؤنۍ زِ نہٕ کورِ۔ ؤنِو نا یہِ لوٚت لوٚت ٲس وَدان تُہۍ جنابِ زہرا سٕنٛدِ ناوَس پٮ۪ٹھ۔ لوٚت لوٚت جنابِ زہرا زار زار وَدان۔ لوٚت لوٚت ٲس وَدان حضرت زہرا سلام اللہ علیہا۔ أمِس کیٛاہ ٲس فِکر؟ أمِس جنابِ زینب کبریٰ سلام اللہ علیہا۔ وٲرِث ماجہِ۔ کیٛازِ جنابِ زہرا لوٚت لوٚت کورِ مٲلۍ وَنان، دِمو وۄنۍ اِنصاف تہٕ جنابِ زہرا کیٛازِ ٲسۍ وَنان لوٚت لوٚت؟ جنابِ زینبٕنۍ فِکر چھَم پانو۔ یہِ شام تہٕ وَتہٕ کَتہِ زانٮ۪م میٛانہِ پانو۔ اگر نہٕ تھوٚد ؤتھِو، مگر وِتھ تہِ دِزِ جنابِ زہراہَس، تِمن مُصیٖبتن دِزِ تسلی، حسنینن دِزِ تسلی۔ جنابِ زہرا کیٛاہ ٲس وَنان؟ وَدان ٲس پانو پان مارٕ۔ وَدان ٲس پانو پان مارٕ۔ شام گژھو پان مارٕ۔ ودان جناب، یِمن شُرٮ۪ن حسنینن یِم پَکان، پانہٕ اگرے مرہن تہِ، مگر وۄنۍ کیٛاہ کران جناب زہرا؟ ودان ٲس پانو، شُرٮ۪ن ہٕنٛز فِکر روزم نا میانہِ پانو۔ آے فاطمہ زہرا سٕنٛدِ دۄکھ لد پانو پان مارٕ۔ وۄنۍ کیٛاہ کران جناب زہرا؟ جناب زہرا کیٛاہ ٲس کران؟ أمِس ٲس فِکر یِمنٕے حسنین۔ ودان پانس لٮ۪ل کران پان۔ ییٚلہِ جناب زہرا بیٚہتھ تسلی جناب زہرا۔ آے جناب زہرا سٕنٛدِ پادشاہ پانو پان۔ ہٕنٛز فِکر، أمِس آسان اولادن ہٕنٛز فِکر۔ مگر جناب زہرا کیٛاہ وَنان؟ ودان بہٕ آسکھ میٚژِ تل، بہٕ روزن کتھ جایہِ یِم روزنامہٕ۔ آے پانو، زینبس کیٛاہ بنیم پانو؟